دپان سوال اکھ چھُ، یُس أسۍ بانگ چھِ پران، صُبحٕچ پروا، دۄہلہِ ہٕنٛز پروا، کر پروا، بانگہِ پتہٕ ہٮ۪کوا درود شریف پٔرِتھ کِنہٕ نہٕ؟ بالکل۔ اتھ چھنہٕ کٕہٕنۍ ممانعت۔ کٕہٕنۍ۔ بہٕ چھُسو مولوٗد چہِ مجلس منٛز یتھ ممبرس پٮ۪ٹھ چھُسو ونان، مےٚ وٲتۍ لگ بگ 20-25 ؤری پوٗرٕ جموں کشمیرس منٛز چیلنج کران، مےٚ دیٖتو اکھ حدیث ہٲیِتھ، اکھ روایت ہٲیِتھ، اکھ آیت ہٲیِتھ، یتھ منٛز خداین یا رسول خداین کوٚر منع، تُہۍ ہیٚکِو نہٕ بانگہِ پتہٕ درود پٔرِتھ۔ کتھ چھا سمجھ یِوان؟ بلکہ جامع ترمذی چھِ گواہ، عربی پٲٹھۍ جلد نمبر دوم، صفحہ نمبر 206، ورق نمبر 103۔ تُہۍ چھا توجہ مے کُن؟ ابواب المناقبس پٮ۪ٹھٕے اکھ صفحہ سطر نمبر 1، 2، 3۔ ابواب المناقبس منٛزٕے چھُ حدیث شریف۔ راوی کران بیان، نبی تاجدار صلی اللہ علیہ وسلم فرمو، ییٚلہِ بانگ آسہِ پران، تُہۍ تہِ پٔرۍزیو تِمے کلمات یُس سُہ پران، تُہۍ دۄہرٲوزیو، تتھ دیٖزیو جواب۔ ییٚلہِ بانگ مۄکلاے نا بانگ پٔرِتھ، پتہٕ چھِ حدیثٕکۍ الفاظ، ثم صلوا علی، امہِ پتہٕ پٔرۍزیو مےٚ پٮ۪ٹھ درود۔ یہِ کُس ونان؟ ٹوٹھ نبی فرماوان صلی اللہ علیہ وسلم، ییٚلہِ بانگ مۄکلاے بانگ پٔرِتھ، تُہۍ دیٖزیو تٔمِس جواب تِموٕے کلماتو سۭتۍ۔ بانگہِ جواب دیُن چھُ وٲجِب، مگر ییٚلہِ پتہٕ جواب مۄکلٲیِو دِتھ، امہِ پتہٕ پٔرۍزیو مےٚ پٮ۪ٹھ درود۔ یُس مےٚ پٮ۪ٹھ درود پرِ وۄنۍ اکہِ لٹہِ، رۄب سوزٮ۪س 10 رحمژٕ۔ کٔژ رحمژٕ؟ پتہٕ فرماوان ٹوٹھ نبی، امہِ پتہٕ مٔنگزیو خدایس میانہِ خٲطرٕ وسیٖل۔ وسیٖل ہسا چھُ جنتس منٛز اکھ درجہ، یہِ میلہِ نہٕ کٲنٛسہِ سوائے أکِس شخصس۔ پتہٕ فرماوان ٹوٹھ نبی اتھ حدیثس منٛز، مےٚ چھُ اُمید سُہ شخص چھُس بہٕ۔ شاباش، سُہ شخص چھُس۔ پتہٕ فرماوان، دپان، یُس میانہِ خٲطرٕ خۄدا صٲبس یہِ وسیٖلہٕ منگہِ، یہِ درجہ منگہِ، تٔمِس پٮ۪ٹھ چھِ میٲنۍ شفاعت گژھان حلال۔ یہِ چھُ ابو داؤدس منٛز تہِ، ترمذیس منٛز تہِ۔ بانگہِ پتہٕ درود۔ پتہٕ چھے ژےٚ، ژٕ پَر تہٕ یِتھ پٲٹھۍ، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم، درود ابراہیم پَر تہٕ، ژٕ درود حضور پَر تہٕ۔ یا اَسہِ چھُ عام عادت پننٮ۪ن، أسۍ چھِ دِوان کرٛٮ۪کھ، یا اللهم صل وسلم على آل سيدنا ومولانا۔ یہِ چھا یہِ درود پران کِنہٕ؟ ژٕ آوازِ منٛز پر تہٕ، ژٕ لوتہِ پر تہٕ، ژٕ زورٕ، کٕہٕنۍ تہِ ممانعت۔ ییٚمِس أکِس دعویٰ چھُ، مےٚ ووت 30 ؤرین جموں کشمیرس منٛز ونان، ہٲیِو کانٛہہ، اگر کانٛہہ ہایہِ، ہسا أسۍ رُکاوو۔ کتھ چھا سمجھ؟ اتہِ چھُ واضح، اسہِ چھُ نبی کریمن دیُتمُت حکم، پٔرِو۔ زورٕ پرُن تہِ جٲیز، لۄتہِ پرُن تہِ جٲیز۔ یِمن نہٕ زورٕ پرنس برابر تہِ، تِم پٔرۍتن لۄتہِ، مگر پرُن چھُ۔ کتھ چھا سمجھ یِوان؟ یِمن ژھۄچن الفاظن منٛز پرُن چھُ، تِم پٔرۍتن کانٛہہ ترٛایہِ یِتھ کٔنۍ لہر، ترٛٲوتن، گۄناہ چھُنہٕ۔ آ، یہِ ما چھُ بدل کینٛہہ، یہِ چھُ نبیَس درود پرُن۔ بہرحال میانیو عزیزو، اتھ